دروازس پٮ۪ٹھ گژھ، یتھ دروازس رسول خداین فرمو، انا مدینۃ العلم و علی بابہا۔ حاضری دِمہٕ اتھ دروازس پٮ۪ٹھ، یتھ دروازس پٮ۪ٹھ ملائک تہِ گدا بٔنِتھ چھِ یِوان۔ پنُن حاجت ہٮ۪تھ گژھ اتھ دروازس پٮ۪ٹھ، ییٚتہِ نہٕ کانٛہہ از تام خالی درٛاو۔ جہاد چھُ کران علی مولا منافقس سۭتۍ۔ دورانِ جہاد منافقس پھُٹ تلوار۔ وۄنۍ چھُ یہِ زُو بچاوان، بہٕ کیٛاہ کرٕ؟ دپان چھُس، یا مولا، دِکھ نا پنٕنۍ تلوار یوٗرۍ۔ کُس مُجاہد دی؟ اَکُے امیٖرن۔ تُجِن تلوار تہِ دِژنس۔ وۄنۍ یُتھُے تلوار رٔٹ، أمِس آیہِ نٹھ۔ یہِ چھُنہٕ سونٛچان یہِ بہٕ کرٕ أمِس پٮ۪ٹھ وار۔ یہِ چھُ بدل سونٛچان۔ دوٚپُس، مولا، تۄہہِ دِژوٕ مےٚ تلوار، پانس نِش تھوٚو نہٕ کِہیٖنۍ۔ یہِ تہِ چھُو زانان کہِ یہِ ہیٚکہِ مےٚ حملہٕ کٔرِتھ، تو پتہٕ دِژوٕ وجہ۔ دوٚپمَس، وجہ اَکُے، مےٚ آز تام ییٚمۍ تہِ یہِ موٚنگ۔ تُہُنٛد دِل چھُ میانہِ کھۄتہٕ مٲلۍ کھۄتہٕ سۭتۍ بٔرِتھ۔ وُنہِ چھُ مےٚ وَننَے، مگر گرٛاے لٔج تۄہہِ کیٛاہ۔ دوٚپمَس، مےٚ آز تام ییٚمۍ تہِ موٚنگ، مےٚ نا کوٚر نہٕ سُہ خٲلی۔ اللہ اکبر۔ عزادارو، نہ، نہ، یہِ پہلو، یہِ گژھِ دِلس منٛز ہمیشہِ تھاوُن۔ دوٚپمَس، یتھ دیٖنس منٛز تۄہہِ مُجاہد آسن، سُہ نے حق آسہِ نہٕ یا علی، تیٚلہِ کیٛاہ آسہِ؟ پرناو مےٚ کلمہٕ۔ پرناو مےٚ کلمہٕ۔ حاجت روٲیی کٔرنس، مگر سُہ بنیو بندے پرور۔ تٔمۍ پوٚر کلمہ لا الہ الا اللہ محمد رسول اللہ۔ مولا، أسۍ تہِ جمع گٔمٕتۍ دروازس سٲنِس۔ تیٚلہِ کَڑِ از خٲلی، تیٚلہِ ما روزِ پان؟ اَتھ چھُے نہٕ کانٛہہ شک، تُہۍ تہِ کٔرِو حض اقرار، أسۍ چھِ گۄناہ گار۔ مگر ژےٚ چھی قسم، نہ؟ ژےٚ چھی قسم، داچھ کورِ جناب۔ اَسہِ کر سفٲرِش پیش پروردگار۔ أسۍ گژھو نہٕ خٲلی نیرٕنۍ ییٚمہِ دربار آز۔ ییٚتھی گژھِ خۄدا سانٮ۪ن گۄنہَن کرُن گُزران۔ دِمہٕ حٲضِری برابرو۔ یعنی، تُہۍ دٔپِو، اَتہِ چھُ حٲضِر روزُن، غٲر حٲضِر کُس روزِ؟ بس، یِژٕے چھےٚ میٲنۍ محنت۔ ییٚلہِ اِنسان گۄناہ چھُ کران، یہِ چھُ مولاہَس نِش دوٗران، یہِ چھُ غٲر حٲضِر گژھان۔ ییٖژ اطاعت کرِ خۄداے سُنٛد، تیوٗتاہ چھُ نزدیٖک مولاہَس۔ یہِ نا غٲر حٲضِر روٗزِو زانٛہہ۔ اگر لۄکُٹ گۄناہ تہِ کٔرِو، غٲر حٲضِر چھُو گژھان، تَمہِ وِزِ چھُ مولا گژھان غمگیٖن۔ ہے، یہِ مےٚ نزدیٖک ووت، ہے، یہِ کٔر دوٗرِو۔ لہذا یہِ حٲضری کیٛاہ چھِ؟ ترکِ معصیت، گۄناہ ترٛاوٕنۍ، پاک تہٕ پاکیٖزٕ روزُن۔ اَمہِ کُے کرو وعدٕ ییٚتٮ۪تھ، اَمہِ کُے منٛگو توفیٖق پرور۔ وزن ڈول ووٚن نا، اَکہِ لٹہِ ؤنِو بیٚیہِ۔ وۄنۍ گژھم بخت بیدار۔ پرٛیٖمِم چھو تگان وَنٕنۍ، ؤنِو۔ وۄنۍ گژھم بخت بوٗزِو تُہۍ، کیٛازِ ییٚتہِ چھِ تِم تہِ یِم یاد چھِ کران، یِم بوزان کِتھ کٔنۍ چھُ وَنُن۔ بہٕ اَژٕ شاہ مولا، از کر سٲنۍ حٲضری قبوٗل۔ بس ژھٮ۪ن گژھِ نہٕ اتھ حٲضری گژھُن۔ تمہِ خٲطرٕ ووٚنُم صرف گۄناہ چھُ دوٗر کران یِمن نِش۔ ترکِ معصیت چھُ کرُن۔ دپان یُتھُے دوستدارا اوس، یہِ اوس دِوان حٲضری مولا سٕنٛز۔ کِژھ؟ گۄڈَے محرم اوس کران مجلس گرس منٛز۔ پرٛٮ۪تھ ؤری اوس کران۔ تۄہہِ تہِ ووت نا محرم؟ خدایا، یِم نذر و نیاز کران، یُہُس یِم نذر نیاز کرنُک توفیق عطا۔ یَس نہٕ وُنہِ کانٛہہ صورت چھِ، ژٕ چھُکھ سبب ساز۔ بپاس حضرت عباس، تس کر سبب سٲزی۔ اکھ ؤریا ووت چرخہِ دوران، یہِ حظ گوٚو غریٖب۔ وۄنۍ چھُ یہِ، یِمے کینٛہہ ایام چھُ محرمس، یہِ چھُنہٕ گرِ نیران۔ یہِ چھُ صرف آسان ودان۔ ودان کیٛازِ آسان؟ دپان، پانہٕ محرم ووت۔ دربار میون لیکھنو یِمن چشمن۔ اکھ زٕ مصرٕ۔ وۄنۍ چھُ یہِ ودان آسان۔ میانہِ پانہٕ یِم ہمسایہِ ٲسۍ یِوان، پتہٕ ٲسۍ أسۍ امام حسین ناو مجلس۔ اَکہِ دۄہ چھُ یہِ زیادٕ ودان، راتس تہِ چھَنہٕ أمِس نیٚنٛدرا یِوان۔ ییٚلہِ وۄنۍ زیادٕ ووٚد، دوٚپُس، آشنہِ ودان زار۔ وۄنۍ یُس ییٚتٮ۪ن چھُ لاچار، یوٗت کیٛازِ چھُکھ ژٕ؟ نہ چھِ ژےٚ دۄہس قرار، نہ چھِ راتس آرام۔ دوٚپُس، کَتہِ یِم آرام؟ محرم ووت۔ وۄنۍ روٗدۍ کینٛہہ دۄہ۔ بہٕ کیٛاہ کَرٕ؟ دوٚپُس، نہ، نہ، پریشان مہ گژھ۔ دوٚپُس، کیٛازِ گژھٕ؟ دوٚپُس، کَرو۔ برکت امام حسین نِنہِ برکت امام حسین۔ پتہٕ چھُنا ؤنِو نا دُنیا دار، وُنہِ أسۍ دۄہ چھِ دُنیا۔ میانہِ شوہر، ژٕ کیٛازِ ودان؟ ژٕ کیٛازِ پریشان؟ وُنہِ پرٛٲرۍ نہٕ أسۍ امام حسینن پتہٕ۔ تٔمۍ سٕنٛدِ برکت سۭتۍ وُنہِ چھِ أسۍ دُنیا دار، وُنہِ چھُ اَسہِ نِش مال۔ یہِ گوٚو خۄش۔ دوٚپُن، شاید أمۍ میانہِ آشِنۍ ما آسہِ تھوٚمُت کینٛہہ سوٚمبرِتھ۔ دوٚپُس، کیٛاہ چھی، کیٛاہ چھی؟ کیٛاہ چھی؟ کیٛاہ مالا چھی تھوٚمُت ژےٚ جمع کینٛہہ؟ آ، آشِنۍ ووٚنُس، چھُم کُنُے۔ جوانی دینو بہار علی اکبر۔ اے وٕچھو کربلا۔ اے خدا۔ چھُم کُنُے۔ چھُ اولاد خۄدایَن دیُتمُت، اَکُے حظ اوس۔ أمِس اوس ناو عبداللہ۔ دوٚپُس، یِہوٚے خۄداے سٕنٛدِ وَتہِ منٛز یہِ کَرُن قۄربان امام حسینَس۔ دوٚپُس، ہے، چھُن ووٚنمُت، مگر کَس امام حسینَس؟ دوستو، یہِ جملہ وَنہٕ ہا تۄہہِ سۭتۍ۔ یہِ چھُ غنیٖمت یہِ لفظ۔ بس، سُہ وَسان وۄنۍ اَسہِ۔ کرو۔ أمِس چھُ جوان گُزریومُت۔ خۄدا دِیِنَے صبر، بیٚیہِ کٔرِنَے تٔمِس جوانس غریٖقِ بحرِ رحم۔ بہٕ وَنہٕ یہِ جوانن، کرو سُہ فدا۔ کتہِ کتہِ چھِ جوان بہٕ وٕچھان؟ شہزاد علی۔ شہزاد علی۔ ہزار بار کرن۔ علی اکبرس، میون یہِ اولاد قۄربان، سُہ ما بنے، کربلا ما بنے۔ اَکہِ لَٹہِ نہٕ ہزار بار۔ سُہ ما بنے کربلا۔ ساسہِ لَٹہِ۔ مگر مصنفن ووٚنمُت کٔمِس علی اکبرس؟ تُہۍ بوٗزِو، بہٕ وَنہٕ ہا، بہٕ وَنہٕ ہا، تُہۍ ؤنِو۔ کیٛازِ؟ اللہ اکبر۔ علی اکبر چھُ سُہ، ییٚمۍ امام حسین واتنوو۔ تٔمسٕے علی اکبرس کرن بہٕ قربان یہِ جوان۔ کٔمِس علی اکبرس؟ ییٚمۍ کیٛاہ ییٚمۍ کیٛاہ 18 ؤری بابس برونٛہہ روٚٹ مزار۔ دوٚپنس کرو چھِ یِتھنٕے وقتن یِوان بکار، گبر یِوان۔ منٛز بازار گژھ۔ تُہنٛدِ خٲطرٕ گُنوٗن۔ کٕنُن بازرس منٛز یہِ اولاد تِہنٛدِ خٲطرٕ۔ کر ماتمٕکۍ سامان تیار، لاگ امامس تعزیہ، محرم چھُ پیش۔ ٲسۍ پانہٕ ؤنۍ یِہوٚے گُفتگوٗ کران، تانۍ سُہ جنتُک جوان بوزِ بَرٕ۔ یِہُنٛد یہِ اولاد ژاو گرٕ، دروازس پٮ۪ٹھ چھُ یہِ بوزان، میون مول موج کیٛاہ گُفتگوٗ چھُ۔ ییٚلہِ ماجہِ پیٚیہِ نظر، تٔمۍ ووٚن شوہرس، دوٚپ سُہ آشینہِ ژھوٚپ کر، بوزِ أچھ گاشر۔ دوٚپنَس، اولاد چھُ بوزان۔ مگر أمۍ جوانَن اوس سورُے بوٗزمُت۔ یہِ مِصرٕ ؤنِو۔ دوٚپنَس گرو، اولاد چھُ بوزان۔ ژھۄپہٕ کر سا۔ مگر جوان آو، جوان آو۔ ادارو جوان آو۔ کتہِ چھُس ہٮ۪کان ؤنِتھ یہِ اَتھ؟ دوٚپنَس، کیٛازِ کیٛاہ بہٕ چھُس حل کٔرِو بسم اللہ، یِہوٚے چھُ عینِ صلاح۔ چھُس مو حٲضِر۔ ہے بابا، وۄتھ۔ وۄتھ بابا، کر بسم اللہ، بہٕ ہسا تیار۔ دَپان، أمۍ مٲلۍ روٚٹ نالہٕ مَتہِ۔ نیٖر چھُس دِوان۔ اَمہِ پَتہٕ کوٚرنَس غسل، مٲنٛز تہِ لٲجنَس۔ کۄکرَن کوٚرنَس شانہٕ۔ نوٚو لباس لوگنَس۔ سُہ درٛاو۔ ہے بَب، اولاد کٕنان، تورٕ اَنہِ بیٛاکھ، تَمہِ پَتہٕ کَرٕ یہِ مجلِس۔ یہِ اوسُس بہٕ اِمام حُسین ناو کران۔ دَپان ذاکر درٛاو۔ اَدٕ درٛاو۔ حُکم چھُنا صحیح ؤنِو نا؟ گٔنڈِتھ کمرس اخلاص۔ نوٗرِ دیٖدس ہمراہ پنٕنہِ شہر گٔے نیران، ہے نوٗرِ۔ گٔے پننہِ شہرٕ۔ بس وقت مۄکلیو، گرٕ واتُن۔ میون لٔگِو۔ پانہٕ اوس بُتھِ اکھ صحرا، تتھ نزدیٖک نہٕ کانٛہہ شہرا۔ بے پایا سُہ میدان۔ مٲلۍ پوٚتُر زٕ پانہٕ ؤنۍ گُفتگوٗ کران تہٕ پکان۔ ییٚلہِ اتھ صحراہس منٛز وٲتۍ، یکدم وُچھُکھ صحرا گوٚو نوٗر سۭتۍ روشن۔ مول پرٛژھان گوٚبرس، "گوٚبرا، یہِ کیٛاہ نوٗر؟" دَپان چھُس، "باب صٲب، وُنہِ وُچھ نہٕ، ژٕ کر دوٗرے نظر۔" نظر کٔرٕکھ۔ کوٚرُکھ کُنہِ دِلٕچ نظر۔ یہِ مِصرٕ وَن۔ دوٚپ، خۄدا، یِمن شوق کربلا گژھُن۔ یِم واتہِ سٕنٛدِ پاسہٕ جل کَرٮ۪کھ، جل کَرٮ۪کھ پروردگار زیارت نصیب۔ دَپان جوانو، یہِ نا ژھۄپہٕ کٔرِو کانٛہہ۔ اکھ نوٗرا تانۍ اکھ نظر۔ بُزرگوان چون اوس سُہ وارِ یِوان، وُچھُکھ بُزرگ۔ یِہِنٛدِ نوٗرٕ سۭتۍ سورُے صحرا منور گوٚو۔ ییٚلہِ نزدیٖک وٲتۍ، کٔرنکھ سلام، کوٚرہس خطابہ۔ کتہِ آکھ، گژھکھ کوٚت وۄنۍ؟ نیٖرِتھ چھُ عرض۔ کیٛاہ ووٚنکھ؟ کٕنُن چھُم یہِ غلام، قۭمتھ پرٛژھس تام۔ مۄختصر کر۔ دوٚپُن، مےٚ چھُ یہِ غلام کٕنُن، نیٚچوٗ۔ برٛونٛہہ کُن بُزرگ اوس، دوٚپنَس، "قۭمتھا کیٛاہ چھُ تَس وَنان؟" "یہِ کیٛاہ قۭمتھ واریاہ ؤنِتھ، تیُتُے یوٗتاہ نیازَس اوسُم لَگان۔" اَدٕ کٔرۍ ژٕ جُرأت، 500 دیٖنار۔ دوٚپنَکھ، "چھُ أمِس قۭمتھ۔" چھُ مےٚ تھوٚمُت قۭمتھ 500 دیٖنار۔ ییٚلہِ أمۍ یہِ ووٚن، یُس برٛونٛہِم بُزرگ اوس، ریشن، أمۍ کوٚر آلو۔ کیٛاہ آلو؟ تُہۍ بوٗزوا؟ آلو کوٚر، "یا عباس! کٔرِوُن خلاص یہِ مُہِم۔ دِیِوس 500 دیٖنار۔" یِمو اوس اَتھ گۄتَس یِم کَم چھِ۔ یہِ اوس صرف اَتھ گۄتَس، بہٕ کَتھ کَرٕ یِمو سۭتۍ۔ مےٚ بوٗز أمۍ وَنان، "یا عباس۔" مگر اَمہِ ساتہٕ دیُت نہٕ أمۍ دھیان۔ أمۍ رٔٹۍ 500 دیٖنار، جوان کوٚرنکھ حوالہٕ۔ صلوات پران پران چھُ گرٕ پکان۔ اولاد کوٚرُن یِمنٕے حوالہٕ۔ ییٚلہِ گرٕ ووت، اَتہِ درٛایَس آشِنۍ دروازس پٮ۪ٹھ۔ دَپہِ ہَس، "میون بچہٕ کَتہِ نہ؟" دوٚپُس، "کوٚت تھَنہٕ؟ خریٖدار آسہٕ۔ شام ہٮ۪کہٕ بہٕ کٔرِتھ؟" دوٚپنَس، "بختہٕ بوٚڑ سون اولاد۔ سون اولاد بختہٕ بوٚڑ، وُنہِ ٲسۍ گرِ نیرٲنی، خۄدایَن سوٗز خریٖدار۔ وۄتھ بہٕ گژھے ہمساین دعوتس، کر ژٕ تیٲری مجلسہِ۔" أسۍ تہِ چھِنا وٕنکیٚس تیٲری کران۔ خدایا، پننہِ دربار سۭتۍ اَسہِ کر مدد۔ پاک تہٕ پاکیٖز، بس اَمیُک گژھِ خاص خیال تھاوُن۔ گٔے مجلس برپا۔ شامس وقت یُتھُے ووت، یہِ موج أمۍ سٕنٛدِ دروازس پٮ۪ٹھ۔ یہِ شوہر درٛاو پھیران اولاد سُنٛد۔ ژےٚ سُہ امام حسین واتہِ دیُتتھ؟ دوٚپُس، "مےٚ چھُنہٕ پھیران، مےٚ چھُ امام حسین قسم، صرف چھُم پھیران، سُہ اوس نا یتھ مجلسہِ منٛز پیش۔" بَے، بَے، بَے۔ مےٚ چھُ پھیران، سُہ اوس آب دِوان۔ سانٮ۪ن جوانن چھا شوق؟ أسۍ بَنو سَکہٕ۔ تان کوکھ۔ بابا، بابا۔ بَرٕ پٮ۪ٹھ صدا۔ بابا۔ اضطراب۔ یہِ بوٗزِتھ دۄنوَے لٔگۍ کرنہِ اضطراب۔ یِم گژھن نا خۄش گژھٕنۍ۔ لٔگۍ کرنہِ اضطرابا۔ یِمے گٔے پریشان دۄنوَے بٲژ زٕ۔ نتہٕ اولاد وٕچھُکھ بابا بابا کران۔ نہ حظ، یِم لٔگۍ اضطراب کرٕنۍ۔ وجہ؟ وجہ؟ ٲسۍ دپان سٔلِتھ ما آو۔ تلواسے اوٚننکھ تالہٕ۔ زن پیوٚو یِمن زہر۔ کیٛازِ؟ دوٚپُکھ، اَسہِ چھُ یہِ کُنمُت، پتہٕ چھِ أمۍ بیٛاکھ، پتہٕ چھِ کٔرمٕژ حسین سٕنٛز ماجہِ۔ اگر یہِ تِمن ژوٚلمُت آسہِ، سٲنۍ یِم یار چھِنہٕ صحیح کینٛہہ۔ أسۍ کیٛاہ جواب دِمو فاطمہ زہرا؟ أسۍ کیٛاہ جواب دِمو امام حسین؟ یام یِم تلواسس منٛز چھِ گِرفتار، تانۍ گٔے آواز۔ دَپہِ ہَس موج، دۄہس کھیوتھا کینٛہہ؟ دَپہِ ہَس موج، ترٛیش ما چھے لٔجمٕژ؟ دَپہِ ہَس، تھوٚکُکھ ما؟ نہ حض، اَکٕے کَتھ ؤننَس۔ دوٚپنَس، مےٚ وَن تہٕ میٛانہِ جِگرو، روٚٹہم نا ہار۔ ژٕ ما آسہِ سٔمِتھ پوٚترا؟ مےٚ مۄکلے وقت۔ ژٕ ما آسہِ سٔمِتھ؟ اے، مےٚ ما تھوٚد پام؟ ژٕ ما آسہِ سٔمِتھ؟ دوٚپُس، میٛانہِ دٮ۪جہِ پوٚترا۔ ژٕ چھُکھ وَنان، ژٕ چھُکھ وَنان، ژٕ چھُکھ وَنان، کُس اوس آگہٕ؟ وَلہٕ بہٕ وَنَے، برٛونٛہہ بُزرگوار، یُس اوس برٛونٛہہ برٛونٛہہ۔ یُس اوس برٛونٛہہ برٛونٛہہ بُزرگوار، سُے گوٚو امام حسین نامدار۔ مٔلۍ ہیٚنہِ مےٚ آم پانے۔ بابا، یُس ریش سفید اوس، سُہ اوس یہِ امام حسین۔ مٲلِس پیوٚو یاد۔ کیٛاہ پیوٚس یاد؟ نہ، تُہۍ ؤنِو، کیٛاہ پیوٚس یاد؟ یا عباس! یہِ گوٚو وۄنۍ بے قرار۔ أمِس ژایہِ تُلہٕ تٲج۔ دوٚپنَس، پوٚترا، ییٚمۍ یار دِژ، مےٚ وَن جان سُہ کُس اوس۔ یُس حاجت منٛد آو، یُس بیمار آو ییٚتٮ۪ن۔ پننہِ زیٚوِ پٮ۪ٹھ۔ مگر آز چھُ کم از کم تُہۍ مےٚ سۭتۍ وَنان۔ دوٚپُس، آگہٕ، سون زُو لٔگۍ مےٚ۔ کیٛاہ دوٚپتَس؟ أمِس چھِ موج بیٚیہِ کران۔ بس ماجہِ کیٛاہ بنیو؟ ییٚلہِ پردہ وول وُچھ کفن گٔنٛڈِتھ۔ ییٚمہِ کِس دروازس پٮ۪ٹھ رۄخصت دِتُس، پننہِ لیلہن، دَپان، اَتھ دروازَس پٮ۪ٹھ چھُ أمِس روح۔ دَپان، علی اکبر روح۔ دَپان،